ٹھیٖک بَچو، السلام علیکُم۔ آز پَرناو بہٕ تۄہہِ ژوٗرمہِ جمٲژ ہُنٛد کٲشُر تہِ، تہٕ یہِ چھو تۄہہِ گَرِ خٲطرٕ کٲم۔ یہِ چھِ گرٛیمَر کٲم کٲشرِچ۔ نر ناوتٮ۪ن مُقابلہٕ لیکھِو مادٕ ناوٕتۍ۔ نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ، یِتھ کٔنۍ تُہۍ اُردوَس منٛز چھُو لیکھان مُذکر مونث، اِنٛگلِش پٲٹھۍ چھُو لیکھان مسکولاین فیمیناین، تٔتھۍ چھِ وَنان کٲشِر پٲٹھۍ أسۍ نر ناوٕتۍ، مادٕ ناوٕتۍ۔ وٕچھ سا، نر گوٚو دانٛد، مادٕ یی اَتھ گاو۔ کَٹھ گوٚو نر، گٔب گٔے مادٕ۔ لٔڑکہٕ گوٚو نر، کوٗر گٔے مادٕ۔ پۄپھوٗ گوٚو نر، پۄپھ گٔے مادٕ۔ یِتھَے کٔنۍ گوٚو مول، موج، بٕڈِبَب، نانۍ، مام، مامٕنۍ، نیٚچوٗ، کوٗر، بوے، بیٚنہِ، کۄکُر، کۄکٕر، پیٚتٕر، پیٚچِنۍ، ہاپُت، ہاپٕژ۔ شاباش ٹاٹھیو بَچو، بیٚیہِ پَرٕ بہٕ یہِ۔ نر ناوتٮ۪ن مُقابلہٕ لیکھِو مادٕ ناوٕتۍ۔ دانٛد، گاو، کَٹھ، گٔب، لٔڑکہٕ، کوٗر، پۄپھوٗ، پۄپھ، مول، موج، بٕڈِبَب، نانۍ، مام، مامٕنۍ، نیٚچوٗ، کوٗر، بوے، بیٚنہِ، پیٚتٕر، پیٚچِنۍ، ہاپُت، ہاپٕژ۔ ٹاٹھیو بَچو، یہِ چھُ ژوٗرمہِ جمٲژ ہُنٛد کٲشرُک گرٛیمَر تۄہہِ، تہٕ یہِ لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ، تہٕ صُبحَس پٔرِو تُہۍ بیٚیہِ کینٛہہ پَتہٕ اَتھ لٮ۪سَن وٮ۪سَن یا گرٛیمَر کٔرِو بیٚیہِ، تہٕ آز لیکھِو تُہۍ یہِ پنٛنہِ یہِ گرٛیمَر کامہِ ہن نر ناوٕتۍ تہٕ مادٕ ناوٕتۍ پنٛنہِ کاپی پٮ۪ٹھ۔